किसने सोचा था कि हिलाल नए घर बनाएंगे तो उसके बाद वापिस हो जाएंगे अभी तक इस हवाले से कोई खबर सामने नहीं आई है आखिर मामला क्या हुआ था लेकिन हम آز اوس مےٚ نیٚچوٗ یہِ اوس ڈیوٗٹی گۄڈنٮ۪تھ اَیَرپوٹ اَیَرپوٹ گٔے پَتہٕ أمِس تبدیٖلی یورٕ حظ ہاے گرٛاوُنٛڈ پٮ۪ٹھ اوس پَتہٕ کَران کٲم یہِ اوس یِوان گَرٕ کالچَس اَمہِ دۄہ حظ کوٚر مےٚ أمۍ فون دوٚپُن اوٚبجی مےٚ تھٲے پیٖٹۍ اَکھ مےٚ اوس پوٚژھ پیٖٹۍ دوٚپُن ڈیلِشَس تھٲے مےٚ پانٛژھ تَواجِنۍ پیٖٹۍ اَکھ تہٕ کوٚر مےٚ أمۍ یہِ فون بہٕ گوس پانہٕ کۄلگوم حظ مےٚ آو فون اَچھوَل تھانہٕ پٮ۪ٹھ تِمو ووٚن دوٚپُکھ ژےٚ کَتہِ چھُے لٔڑکہٕ مےٚ کھسا سُہ چھُ ڈیوٗٹی دوٚپُکھ کَتہِ ڈیوٗٹی تٔمِس چھِ گٔمٕتۍ ژور دۄہ رٔحمۍ تہِ مےٚ ہسا سُہ گوٚو صُبحٲے تٔمۍ کوٚر مےٚ فون تہٕ سُہ گوٚو یہِ ہسا یہِ ڈیوٗٹی چھُ سُہ دوٚپُکھ ژےٚ چھے نہٕ پَیی تہٕ أمۍ حظ ژھُنۍ فون ژٔٹِتھ پَتہٕ حظ گوٚو منٛزٕ اوٚڑ گَنٹہ اَڑِ گَنٹہِ بعد حظ آو مےٚ بیٛاکھ فون اَچھوَل تھانہٕ پٮ۪ٹھ تِمو دوٚپ دوٚپُکھ ژےٚ کیٛاہ چھُ أمِس نیٚچوِس ناو أمِس ناو ہِلال احمد بٹ مےٚ دوٚپ کیٛازِ دوٚپُکھ یہِ ہسا یہِ أمِس چھِ ویرفِکیشَن کَرٕنۍ ییٚتہِ پَرواے چھُنہٕ کیٚنٛہہ تہٕ ویرفِکیشَن چھِ أمِس کَرٕنۍ مےٚ حظ کٔر کٲم مےٚ ووٚن تِمو تُہۍ ؤنِو کیٛاہ دٔلیٖل چھِ تِمو ووٚن نہٕ یہِ مطلب کِہیٖنۍ تہِ پَتہٕ حظ ووتُس بہٕ گَرٕ ییٚلہِ بہٕ ووتُس مےٚ آو بیٛاکھ فون بارہمولہ پٮ۪ٹھ آو مےٚ فون تَتہِ حظ اوس آرمی وول دوٚپُن ہے ژےٚ کیٛاہ واتی ہِلال احمد بٹ مےٚ اوس مےٚ سُہ نیٚچوٗ تہٕ بہٕ چھُس فادر ووٚن ژٕ کَتہِ چھُ مےٚ بہٕ حظ چھُس وٕنکٮ۪س گَرِ تہٕ دوٚپُن اَسہِ گوٚژھ تٔمۍ سُنٛد خانٛدارِ ہُنٛد نمبر تہٕ أسۍ کَرو تٔمِس سۭتۍ کَتھ مےٚ دوٚپُکھ تٔمۍ سُنٛد نمبر چھُ مےٚ یَتھ منٛز کیٚنٛہہ سُہ چھُ بیٚیِس سِمَس مےٚ نمبر تہٕ پَتہٕ ییٚلہِ بہٕ گَرٕ ووتُس گَرٕ حظ بوٗز مےٚ یِتھ پٲٹھۍ دوٚپُکھ ہے سُہ چھُ یہِ ہسا یہِ یِتھ پٲٹھۍ نِمُت یہِ ہسا یہِ مُجٲہِدو تہٕ سُہ حظ چھُ یہِ ہسا یہِ تَتہِ تِمو نِمُت سُہ تہٕ تُلِتھ تِم حظ ٲسۍ مےٚ چھِ شےٚ لٔڑکہٕ تہٕ سُہ حظ نیوٗ تِمو یہِ ہسا یہِ تُلِتھ پَتہٕ بَنے کٲم پَتہٕ حظ یہِ ہسا یہِ صُبحن ییٚلہِ بہٕ یہِ ہسا یہِ ووتُس یورٕ گَرٕ بیٚیہِ تہٕ تَمہِ موٗجوٗب تہٕ دوٚپُکھ سُہ ہسا گُزریو نہ حظ أسۍ درٛاے نہٕ ژھانٛڈنہِ واڈنہِ کِہیٖنۍ ژھانٛڈنہِ درٛاے نہٕ أسۍ کِہیٖنۍ أمِس حظ گوٚو یہِ چھُ لوٚگمُت کُنوُہَس منٛز 2019 منٛز لگ بگ چھُ أمِس چلان یہِ شیٚیِم ؤری پوٗنٛژِم ؤری چلان چھُ تہٕ بَچہِ چھِ أمِس یہِ ہسا یہِ زٕ اَکھ چھُس کوٗر سۄ چھِ لگ بگ ژورَن رٮ۪تَن ہٕنٛز سۄ پانٛژَن رٮ۪تَن ہٕنٛز تہٕ بیٚیہِ چھُس نیٚچوٗ سُہ چھُ ترٛٮ۪ن یہِ ہسا یہِ ؤرۍیَن ہُنٛد یہِ مکان حظ أمِس یُس یہِ پٔرٕن ؤرٕن چھُ یہِ حظ دِژ أمِس مےٚ ہسا پانہٕ مےٚ پَران أمِس تہٕ بَنوُن ییٚتھۍ پٮ۪ٹھ مکان تہٕ أمِس گوٚو ییٚتہِ لگ بگ یِہوٚے گژھِ 10 دۄہ گٔیَس ییٚتہِ بَسان بَس یِمَے 10 دۄہ گٔیَس زَبردست وۄنۍ زَبردست دُکھ تُہۍ کیٛاہ چھُو وَنان بہٕ کیٛاہ یہِ ہسا وَنو تۄہہِ کوٗتاہ دُکھ چھُ پَنٕنۍ مےٚ حظ چھِ موٚزوٗرۍ کٔر مےٚ چھِ پٔتۍ کِنۍ اَبہٕ چھُس ڈیٖپَس منٛز کٲم کَران مےٚ چھِ آب سورُن پٔتۍ کِنۍ آرمی تہٕ یِم پَرنومُت یہِ بَچہِ ژۄدہمہِ تام پوٚر أمۍ بَچَن وٕنِس تام چھُنہٕ کٲنٛسہِ سۭتۍ تہِ کینٛہہ مطلب نہ زیادتی نہ کٲنٛسہِ سۭتۍ کینٛہہ لَڑٲے نہ جھگڑٕ یا مےٚ سۭتۍ نہٕ زانٛہہ حالانکہِ مےٚ سۭتۍ نہٕ زانٛہہ مےٚ ووٚنُس زانٛہہ سۭتۍ پونٛسہٕ یا کانٛہہ چیٖز کِہیٖنۍ